ہے، کیٛاہ وَنو، مےٚ باسان عیٖد تہِ وٲژ نزدیٖک۔ مےٚ باسان بہٕ گژھٕ مارکیٹ، بہٕ اَنہٕ سبزی کینٛہہ۔ آ، بہتر چھُ اَننی۔ کرٛیمہِ ہاکھ، پَکھ سا سبزی، ہری سبزی، ہری مرچ، ؤلِو سا، ؤلِو۔ سبزی منڈی منٛز لٔج مۄکلٕنۍ، اَکُے کِلوٗ روٗد سبزی، سبزی، سبزی۔ کیٛاہ چھُ کٕنان تو؟ قبضی۔ ہو، سبزی ہو۔ سبزی ہو؟ اَوا، اَوا۔ آ، دِ تیٚلہِ مےٚ کِلوٗ جورا، کیٛاہ چھُے؟ نہ، مےٚ چھُ کرٛیمہِ ہاکھ، مگر سُہ نَے چھُے لگٮ۪تھ چانہِ خٲطرٕ۔ کیٛاہ حظ، یہِ کیٛاہ دٔلیٖل چھَس؟ نہ، چھُیی نہٕ چانہِ خٲطرٕ تہٕ۔ تَلہ، یِکُن حظ چھُ کیٛاہ؟ یہِ کیٛاہ، یہِ کرٛیمہِ ہاکھ چھُے؟ تو پیٚیہِ یا ترٛٹھ، نہ یہِ وِڑِ پانہٕ۔ ہتو، ژٕ چھُکھ گوٚمُت باورٕ۔ کیٛازِ؟ عیٖد سیٖزن چھُ، یہِ چھے ژےٚ پَے، آوٕے وٕنکٮ۪ن پرٛزان یہِ چھِ وِڑِ ہاکھ۔ اورٕ چھےٚ لُکن پَے، تِم نِیَن بَرن کرٛیمہِ ہاکَس سۭتۍ، کھیٚیَن کِلوا کِلوا۔ او، کیٛاہ چھُکھ وَنان؟ اَہَن وٕچھ، نَدَر، یِمَن چھِ وَنان نَدَر۔ نہ، یے ترٛشہِ چھِ۔ اَے دوٚپُے، ترٛشہِ ترٛٹھ چاے۔ ییٚتہِ کَتہِ چھِ لُکن تَران فِکرِ، یِم چھِ ترٛشہِ۔ تو مےٚ ہاو کٕنۍ صُبحن پٮ۪ٹھ 2 کویِنٹل یِمَے۔ اچھا، یِم چھا کرٛہِنۍ گازرِ؟ تَلو اَتھَس منٛز تُل۔ تو ژےٚ چھُے تھوٚکمُت، یِم چھِ تِم ہُم۔ کٕمو؟ منٛگوژٕ۔ یِم گٔیا منٛگوژ؟ اہن، اَدٕ کیٛاہ؟ کرٛہِنۍ منٛگوژ، ہا؟ اہن، بیٚیہِ کیٛاہ؟ اچھا، یِم چھِ ہوٚتہِ تُہنٛدِس ڈارس کھسان۔ یہِ کیٛاہ بلاے گٔے؟ یَو، یہِ ہاو اوٚن مےٚ بۄہڑٕ کُلِس پھٕٹرٲیِتھ، دوٚپمَکھ، یہِ چھُ بۄہڑٕ ہاکھ۔ ہتا کیٛاہ چھُکھ وَنان؟ اہن، ژےٚ چھےٚ وۄنۍ نیُن کینٛہہ کہِ ژٕ گژھکھ دفعہ ییٚتہِ؟ نہ، گۄڈٕ وَن ژٕ مےٚ، یہِ چھا دالچیٖنٕے؟ ہا، یہِ تھا پتھر، یہِ ہا چھُ ہوٚکھمُت ماز، بیٚیہِ یَوٕ ترٛٹھ۔ وۄنۍ تَتھ گژھِ دَپان ژےٚ نہ، ژےٚ ہی گرٛاکھ اگر آیہِ موقعس تباہ۔ ؤلِو سا سبزی، ؤلِو ہری سبزی، ہری مرچ، ہری سبزی۔ وَل سا بایا، یۄس سبزی نہٕ کُنی بَنی، جنٛگل سبزی، سۄ بَنی مےٚ نِش۔ ؤلِو نِیِو، بٕڑو چاچو، ہوٚتمہِ تہِ آو، ؤلِو نِیِو۔ ہتو ژٕ کیٛاہ ہوٚژکھ پانے لگیو؟ وَن سا چاچا۔ ہاکس 2 کِلوٗ ٲسِم نِنۍ۔ 2 کِلوٗ؟ اَوا۔ رَٹھ سا، یِم گٔے 2 کِلوٗ۔ ہتو تُلۍ زِ ہا تہِ۔ یِمو تُلۍ مےٚ۔ اچھا، تُلۍ تھا؟ آ۔ اچھا، دِ وۄنۍ ندٕرۍ کِلوٗ کھنٛڈ تہِ۔ ندٕرۍ کِلوٗ، رَٹھ سا لگس، یہِ گوٚو ندٕرۍ کِلوٗ۔ اچھا، دوٚرٕے پَہہ چھُ کینٛہہ تام، ہاں؟ ہے، یہِ چھِ رٔنِتھ کھٮ۪وان۔ رٔنِتھ آ، تَل سا، یِم کیٛاہ چھِ کرٛہِنۍ؟ ہے، یِم ہسا چھِ منٛگوژ، ژےٚ لایق چھِنہٕ یِم کِہیٖنۍ۔ ژٕ نِکھا ہوٚکھ ماز؟ آ، دِ، دِ، دِ۔ یہِ گوٚو چاچہِ ہوٚکھ ماز، 3 کویِنٹل، 3 کِلوٗ۔ 3 کِلوٗ؟ آ۔ آ، یہِ چھُ نرمٕے پہن۔ تہٕ پیٚیہِ یا ترٛٹھ، بۄہڑٕ ہاکھ مہ نِیَکھ کُنہِ، ییٚتہِ نہ بَنی اسلام آبادَس منٛز کُنی سُہ۔ اچھا، دِ بۄہڑٕ ہاکھ، یہِ کیٛاہ ہا گوٚو؟ مےٚ گۄڈٕنِکہِ لَٹہِ بوٗز۔ ییٚلہِ نہٕ کھیوٚمتُے چھُتھ زانٛہہ، یہِ کَٹھ کَسر نیری سٲرٕے۔ رَٹھ، کُل مِلا کے وَنے پونٛسہٕ کۭتیٛاہ آے چاچو؟ کۭتیٛاہ؟ کُل مِلا کے آے رۄپیَس 5000 یِم۔ وَلہٕ کینٛہہ نہ پَرواے، بہٕ ہاو سوزَے پَتہٕ یوٗرۍ، ہاں؟ ہا چاچا، کیٛاہ حظ چھُکھ کران؟ او، بہٕ ہا نیرٕ مےٚ۔ ہے، بہٕ کَتہِ ژھانٛڈَتھ ژٕ؟ ہے، چاچَن أنی سٲرٕے سبزی مُفتٕے۔ مےٚ باسان، بہٕ اَنَے وِڑِ پَن نوٚو وٲلِتھ، بیٚیہِ اَنَے بہٕ بۄہڑٕ کُلۍ زٕ نٔوۍ پھٕٹرٲیِتھ جنٛگلہٕ، بہٕ کٕنَے نَیہِ۔ اوہو، کۭتیاہ ووتُس بہٕ یَتھ وِڑِ نِش۔ بہٕ آوُس وۄنۍ پانہٕ۔ اوہو، یہِ نَے چھُ نیرنٕے۔ درٛاو 1 کِلوٗ، گٔے 2 کِلوٗ، گٔے 3 کِلوٗ تہٕ 4 کِلوٗ۔ وَلہٕ گۄڈٕ کٕنو یِمٕے 4 کِلوٗ۔ ژٕ وَل سا سبزی، ہری سبزی، ہوٚکھ ماز، دوٚدمُت نا، دوٚدمُت ناو، تازٕ منٛگوژ، نا، کٔجہِ ناو۔